إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدًا عبده ورسوله صلى الله عليه وعلى آله وأصحابه وسلم تسليما أما بعد قال جل وعلا أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم أم حسبت أن أصحاب الكهف والرقيم كانوا من آياتنا عجبا إذ أبى الفتية إلى الكهف فقالوا ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا فضربنا على آذانهم في الكهف سنين عددا ثم بعثناهم لنعلم أي الحزبين أحصى لما لبثوا أمدا صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم أرنا حق حقا وارزقنا اتباعه وأرنا باطلا باطلا وارزقنا اجتنابه رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما اللهم إنا نعوذ بك من عذاب القبر ونعوذ بك من فتنة المسيح الدجال ونعوذ بك من فتنة المحيا والممات ونعوذ بك من المأثم والمغرم آمين يا رب العالمين محترم سامین و حاضرین السلام علیکم ورحمۃ اللہ وبرکاتہ اس میں پتہ پیٹ عرض کور کہ اس کرو یہ مختصر مطالعہ سورہ کہفس مزم اللہ تعالیٰ ترے واقعات بیان کران حضرت علیہ الصلوۃ والسلام یم سوال آئی کر تم سوالن ہندس جوابس مزم زن اللہ تعالیٰ تو سورہ یہ اصحاب کہفن ہند واقعہ بیان کران تم پتہ آخرس یہ ذوالقرنین سن واقعہ تہ بیان کران تو تم مز علاوہ حضرت موسیٰ علیہ السلام تو خضر علیہ السلام ہند واقعہ تہ بیان کران ان شاء اللہ ات پہ کرو کت اس زانو پتہ پیٹ کہ سورہ کہفس چھ فضیلت کہ حضرت علیہ الصلوۃ والسلام فرمو کہ من حفظ عشر آیات من اول سورۃ الکہف اسم من الدجال او کما قال علیہ الصلوۃ والسلام یا دمس روایتس مجھ آمت آخری کہ یم گوڈنچ دہ آیت حفظ کر سورہ کہف چہ سہ آو بچام دجال سند فتنہ نش دمہ روایت مجھ آخری دہ آیت تم عرض کور ات مجھ کھان تہ حرج واللہ یہ تیت مشکل تہ کی دبو اس گھس یاد نا اگر اس ہر جمعہ ات کن بیا فضیلت ہر جمعہ سورہ کہف تلاوت کرو مے کور پتہ بیٹ تفصیل سان عرض وس نت ات پہ اس گھن پانے گوڈنچ دہ آیت تو پتمہ دہ آیت تہ یاد سہ تمیک ورد آسو پتہ کران اکثر تاکہ سہ مشت گھس نا کی سُہ روزِ انشاء اللہ یاد جس کو یہ پہلی دس آیتیں اور آخری دس آیتیں یاد رہیں گی انشاء اللہ وہ فتنہ دجال سے معصوم بچا ہوا ہے پروٹیکٹڈ انشاء اللہ تو تمہ کرے اس کت مناسب زون میں بہتر قبل اس کے کہ بہ پک برو اس کرو ات دجالس پہ کت کیاز کہ اتھ کن میں عرض کور تمہ لٹ تہ فتنہ آور اشخاص ونکس بڑے ایکٹو چاہے تم سو دشمن سنگ سنس دوست دوستن ہندس لبادس مز ان ڈسگائز یا تم سنی اسی مز یا تم بے وقوف یا تم ود ڈلم یا تم بے وقوف یا تم علم علم کی کم علمی ہند وجہ ست وت ڈلم ہاں یت زن عبداللہ بن مبارک رحمہ اللہ تھد پایک ظاہر بزرگ اس تب اطابین دہمی صدی ہجری ہند عبداللہ بن مبارک رحمہ اللہ تہد گھ زانہ کل پر تھد پایک اس بڑ بزرگ عبداللہ بن مبارک رحمہ اللہ تم فرماوان تم شعری تران نا پنہ جائیں اتن امام شافی تس کران رضی اللہ رحمہ اللہ تم فرماوان حل افسد الدین الا الملوک و احبار سوء و رہبانہا کیا تم پن تجزیہ کران بیان کیا دین کورا دینس مز کورا فساد برپا دینس مز کرا کنسی پریشانی برپا دینس مز کرا کنسی پرابلم برپا مگر
مگر کمو تمو علمو یمزن وجد علمت علماء سوو بے کمو ملوک ملوک یمزن بادشاہ آسن بے حکمران آسن انہوں نے دین میں تباہی کر دی ہے علماء سو نے دین میں تباہی کر دی ہے بے رہبانوہا بے یمو پیرو فکیرو یمزن شریعت حدود فلانگان یہ چھو بالکل صاف آج چھو تشریح کرنی ضرورت کی تو یہ کہ آرام سان سمجھت یمزن سنگ کیا چھتنا سود مثال چھا دین میں تباہی مچائی سعودی عرب حکمران مچائے کن میں مچو تباہی مچائی ناچ نغمہ وہاں حرمین کے قریب حجاز میں گو ملوک کر تباہی علماء سو آپ دیکھو اس کے میں بیان کو پڑھنے ٹوٹ نبی شو صلی اللہ علیہ وسلم وارن کرانس ہیس کرو تمو نفرم نش یم زن تھی تم کتھ آسن بیان کران جس زن نہ تہ آسو بوزمت نہ تہندو اسلافو تو سلفو تو خلفو نئی نئی کتھ آسن دینس من دپان تھی مہ گھو امپریس تہند ست کی تھی مہ گھو متوجہ تم نش بلکہ تھی روزو کوشس تم نش تم تھو پانس نش دور پان روزو تم نش دور تاکہ تھی گھو انفیکٹ تہند تم غلط خیالات سن کی تم ترمو اللہ تعالیٰ دجال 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 یہ دراصل دپان ابزس دونکھس دجل دپان دونکھس یعنی پزس پہ پرد کھال ہاں بہرحال یم زن علماء سو ونکس ایکٹیو تمو تباہی مچم تم دپان دجال یہ رمز اخٹھ نبی بیان کرم تم مندان تم اپولوجیٹک اپروچ گربس بتھ کن مندان معذرتانہ انداز اس کیا دپو یہ ٹوٹ نبی حدیثس مجھ آمت اخ انسان آس تمس آس یوت طاقت سہ کر ات کن پہ گت کن پہ وسہ عیسا علیہ الصلاۃ والسلام سن تمس قتل کرت بیت المقدس مز یہ کیا ہے تم دن تعویل تم گا مجبور تعویل دنس کی تم مروب گسان کت نش گربس نش تو بس یل تمو تعویل لج مینس نبی صلی اللہ علیہ وسلم نش بیٹھ تم ڈائیورٹ کر تباہ یہ زن ٹھیک تمہیں فرمس ترک تکم الل بائی دہ لائی لوہا کن ہار ہا مے ترم تھی پانس پتہ اکس تس وتہ پہ تس اکس روشن وتہ پہ یمچ رات تھی روشن یوت امک دہ لا یزی گو انہا اللہ لکھ اوکما قال علیہ الصلوۃ والسلام اس میانہ امہ وتہ نش ڈل سہ گھس ہلاک یہ علماء سو ایسے ہی ہے مینس نبی سنز وتہ نش ڈلت وہ ہلاک ہو گئے اور وہ لوگوں کو ہلاک کر رہے ہیں فتنے میں مبتلا کر رہے گمراہی میں مبتلا کر رہے اس لیے تمہن نش بڑا نا کوشس روزن اہم ضرورت بہتر یہ سان خطر سیفٹی یہ سان خطر سفینے نجات یہ سفینے نوح یہ کہ اس کرو قرآن پاکس ٹھس نبی صاحب صلی اللہ علیہ وسلم بیٚیہِ تہند وساطہ تہٕ پنٛنٮ۪ن سلفن خلفن ہندس دامنس تک تمہِ سۭتۍ بچو أسۍ نتہٕ اگر یِمن علماء سون کُن وٕچھو ہم تباہ و برباد ہو جائیں گے یہ کوئی رمز نہیں ہے دجال یہ حقیقت ہے میون نبی فرماوان صلی اللہ علیہ وسلم کیٹیگورک تہٕ ان یس ایمبیگیس بالکل اوپن ٹرمن مز اوپن الفاظن مز یم زن مشکل چھنہٕ سمجھن کیٚنٛہہ أکِس بچس خٲطرٕ کہ اچھا دجال کر بہٕ گۄڈنٮ۪تھ عرض کہ دجال اوس نہٕ تہٕ ٹوٹ تٔمِس صلی اللہ علیہ وسلم فرمو یہِ تہِ کہِ مےٚ پتہٕ ہسا یِن ترٕٛہ دجال کٔژ ترٕٛہ کُلہُم یس عمان نہ ہُن نبی اوکم قال علیہ الصلوۃ والسلام کہِ یِمو منٛز آسہِ ہر کانٛہہ یہِ سمجھان کہِ بہٕ چھُس نبی یعنی اپزِس نبیس تہِ فرمو ٹٲٹھ نبی کیٛاہ دجال تٔمِس تہِ دِتُکھ دجال ناو کیٛاہ سُہ چھُنا اپُز دپان وہ دھوکھا دے رہا ہے لوگوں کو حضرت علیہ الصلوۃ والسلام نے حیات مبارکہ پتے تُہۍ وٕچھو ییٚلہِ تُہۍ مےٚ دُنیا تشریف دِتۍ تَمہِ پتے کۭتیاہ آیہِ اپُز نبی مُسلمہ کذاب اکھ زٔنۍ تہِ آیہِ سجاہ بیاکھ تہِ اوس ژور پانٛژھ آیہِ تٔتی أنٛدۍ پٔتۍ یِم زن سٲری پسپا آیہِ کرنہٕ الحمدللہ مگر تمہِ پتہٕ تہِ آیہِ واریاہ یہِ چھُ کیٛاہ چھُ مُسلام غلام نبی کیٛاہ حظ غلام القادیانی بیٚیہِ تہِ آو اتہِ ایرانس منٛز تہِ چھِ اکھ زٕ آمٕتۍ ہاں یِم زن اپُز نبوتُک دعوا کوٚرمُت چھُ آلریڈی باب وغیرہ کیٛاہ چھِ تِم یہِ تہٕ سبوے دجال ہے مگر ییٚمِس دجال سٕنٛز ذِکر چھُ کران ییٚمِس دجال سٕنٛدِ فِتنہٕ نِش ٹٲٹھ نبی أسۍ ہیٚچھنٲیِو صلی اللہ علیہ وسلم اکھ صحابی رِوایت کران یہِ چھُ واریاہ احادیٖثن کِتابن منٛز بُخاری مُسلِم تقریٖباً چھُ سارنٕے حدیٖثن کِتابن منٛز کہِ ٹوٹھ نبی ہسا اوس اسہِ ہیٚچھناوان صلی اللہ علیہ وسلم کہِ اتحیات ییٚلہِ پران آسم نہ اتحیات پتہٕ یۄس دُعا چھےٚ تتھ منٛز یۄس دُعا اوس ٹوٹھ نبی ہیٚچھناوان یۄس مےٚ ییٚتہِ وٕنکیٚس ابتداہس منٛز پٔر اللہُمَ اِنی
Allahumma inni a'udhu bika min azabil qabr. Gwadnati. Azabi qabr ni chus bichayin panah manga maga. Wa a'udhu bika min fitnatil masihid dajjal. Be chus bu panah manga anchayin masihid dajjal sinni fitnish. Wa a'udhu bika minal ma'asabi wal maghrab. Wa a'udhu bika minal ma'asabi wal maghrab. Bishu ala tuwartim yishnamantim tson nabi nish. Beharal ya tson chiza nish. Panah manga nish. Banchuna arz khali karun. Garush meyir. Ki taat mazos tuwartim yishnamantim hishnamant. کہ تو ایسے فتنہ یہ دجال نشت پناہ مانگان اگر یہ رمز آسا یہ عقل ہے کیا کوئی رمزی بیٹا فارق چیز ہے اس سے ہم پناہ مانگے جب تک وہ حقیقت نہ ہو میون نبی صلی اللہ علیہ وسلم آپ نے کیا سمجھایا میرے نبی کو صلی اللہ علیہ وسلم کیا وہ ایک رمزی چیز سے ڈریں گے تم کھوچنا ہم نے ایسے ایک استعمی چیز نہیں چوزن میٹا فارق ایسے نہیں حقیقی چیز سے اچھا یم گئی یم چیز یم دجال یہ تشنا باریا شکل یوان تو تات کور ہما محمول علماء سو نسا دجالیت گئی نہیں بھائی یہ بھی دجالیت ہے لیکن جس دجال کا دجال کے فتنے سے حضرت علیہ الصلوۃ والسلام نے پناہ مانگی یا متعلق کیا فرماؤں کہ ساری کو بڑ فتنہ آسے تخلیق آدم پہ تاقاب قیامت ایم سی فتنہ دجال سن تمس اصل ناو المسیح الدجال یعنی دجال اکبر تمس متعلق کرو کت مگر اخت مے تک کر پہ روز کر مے دراصل پتہ کی مسن پتہ مے آیا ات پہ کت کرم دجل یہ دھوک فریبی اخ دھوک یہ کہ کی دپن بظاہر اخت دپن نسا اس ٹالرنٹ اس متحمل دمن چیزن ہند اس زانو نا دمس چھیڑن کی اس زانو نا دمس کرن کی دمن مذہبن پہ ہکو نس قید بند لگو چھ لگان کی دنیا مجھے کریک مگر بذات خود دجل ات پہ کھالو پرد مگر ات پس پردہ ترو تس قدگن کرو اس مذہبن پہ کہ ہم ان مذہب مذاہب پر کیا کریں گے اس کرو قرب تمن پہ کرو کوز وچو کت کریم سوریہ نمسکار درام نا حکم نامے ہند سوریہ نمسکار کرو یوگا کرو یہ دجل داد کیا جو فریب ہے بہ کر تر خلاف پروٹسٹ کی بہ کر کنڈم کی نو مجھے اللہ تعالی ہی فرمان ولو کر حل مشرکون ولو کر حل کافرون یہ سہ دعوت ہت نیرک ثم کر ایکسپیکٹ کی ثیک احترام نہیں اور مال نہ ولو کر حل مشرکون تم کو آگے بڑھنا ہے چاہے مشرکوں کو ناگوار ہی گزرے ولو کر حل کافرون تم کو آگے بڑھنا ہے چاہے کافروں کو ناگوار گزرے گزرنے دو گزرے گا تم کر تھی پسند کی تم کرن تھی ویلکم کی مگر تہوی پن وچن تم علماء سو یا بے وقوف زر خرید مولوی یہ تم دپنو ات کیا پرابلم اس کرو سوریہ نمسکار یہ ایگزرسائز ہے استغفر اللہ یوگا کرو ایگزرسائز ہے ٹھیک لا الہ الا اللہ سون ہمارا پڑھا لکھا طبقہ بھی یہی سمجھتا ہے یوگا چھ ایگزرسائز کیا ایگزرسائز آپ کو اس کا بیک گراؤنڈ پتہ ہے یوگا کیا کران یہ اک مذہبی رسم ہندین تو بودھن وغیرہ ہند مذہبی رسم ہے تم اس مختلف پوسچرن مز بہوان تو کمن ہز عبادت کران تارکن ہز تو آفتاب زون ہز عبادت وغیرہ وغیرہ کران یہ مختلف پوسچرز میں بیٹھے تھے تم اس پتہ کتھان کتھان پران وان چھ دپان تم نسا از کد ہو تو تی پری اوم تو اوم وغیرہ کیا اس کے بغیر یہ آپ کرو ایسے یہ ایکسرسائز ہے میڈیٹیشن ہے مگر اب کیا چھ بیک گراؤنڈ شرک چھا کن نہ سو جس چیز کا بھی بیک گراؤنڈ شرکیہ ہو اس پر عمل کرنا حرام کیا کہ سون امتیازی شان اس اسلام بہ کر گھنٹے عرض یہ اخس نبرکن تھی اخ زن اللہ تعالیٰ کرو رحم تمس نار لوگمت تمس تیو اتروٹ تو یہ خاص امس تصدیق نام تمس تصدیق نام یہ اخ محتاج زن ہاں امس اوقاف کمیٹی لال پورہ تحصیل ضلع کپوارا پہ آمت امس کر اتھوٹ وتھن نتھ کھان وتھ یمو مز امس یہ امس طرف خدا ون تعالیٰ کرو پن دستگیری کرو اچھا تو بہت عرض کران کہ یہ زن یہ دجل چھ بیاک ہاں کہ ولا کی نہ چھنی اچھا یوگا کرو کیا یوگا کیوں کر رہے ہیں بھائی سن امتیازی شان چھ کہ ہم اللہ کے بغیر کسی کے سامنے جھکتے نہیں پنس نبی بت کن تہ جھکان سر تم چھا صحیح کیا ہم اپنے نبی کے سامنے جھکتے ہیں نہیں سر تیلے گو تیلے رودی لا الہ الا اللہ سون کلمہ چھ لا الہ الا اللہ کوئی معبود برحق نہیں مگر اللہ کان چھ سجدس لائق مگر رب پاک
تو ہم سورج کے سامنے کیا جھکیں گے؟ یہ چھ سانی امتیازی شانی خلاف گسان تو ہم کیا اس کے دب کہنا چھن پرواہی کیسے کیسے چھن کی پرواہی اس کے لیے ہمارے سر بھی قربان سانے صحابہ کو نہ برداشت توحید خطر سانے ٹھ دبی کو نہ بزاج خود برداشت ہم کچھ کر سکتے حد اس دب کہنا چھن پرابلم کیا کر میں چھ خطر میں چھ نوکری آپ کی نوکری میری نوکری باڑ میں جائے رضا کو پر ہے آپ کمپرومائز کر رہے اللہ کے ساتھ نعوذ باللہ سوال ہی نہیں اس لیے برائے کرم یمس تھی سوریہ نمسکار ون وہ چھوڑ دے اب دیکھے رزاق چھ ہیری کن بہت خدا سن کس رزق دن وول چھ اللہ تعالیٰ بار بار فرمائے تہ کو گو تہ رائے رزق چھو تھی تھی کمامان ومان تدری نفسن بیائی اردن تمو بیس تھی سر اللہ تعالیٰ ماضا تقسیم گادا سورہ لکمان کس اخرس من اکس شخص چھ پائی کہ بہ کماؤ پگہ کوئی پتہ نہیں آپ کو دینے والا رب آپ نہ ڈرے اپنی نوکری سے تہ دپو سوریہ نمسکار کرو یوگا کرو دونوں حرام خدا کی قسم خبر کس تھی یتن علماء سومس سو دیتن خبر کس جوازت یہ شرک پر مبنی ہے جو بھی چیز شرک پر مبنی ہے وہ کیا ہے دجالیت کا ایک مظہر ہے یہ دجالیت کا مظہر اس کا پچھنا کنڈم ونڈم کرو کیا کیا کنڈم کرو تھی تو اس کیا توقع کران تم کریں گے ان کا اپنا کام ہے آپ اپنا دیکھو وہ اپنا دیکھ رہے ہاں لکم دین حکم علی دین تمہن خطر تہ دین سانہ خطر سون دین اس لیے برائے کرم ات دجالت مز پھچو کہ بہرحال یہ اس زمینی کت اصل دجال سن ذکر کر ہا بہ تمس متعلق یت مے پلمٹ عرض کر ٹوٹ نبی صلی اللہ علیہ وسلم سپیسیفکلی فرماوان صحیح احادیثن مز متواتر کم و بیش 30 صحابی یمن احادیثن روایت کران فرماوان ٹوٹ نبی صلی اللہ علیہ وسلم سو ہسا اسہ رجل قصیر سو ہسا اک چھوٹ انسان چھوٹ مرد کیا چھوٹ مرد یم زن وانک پورت آن مستس کون آبکم لگی سب آور تہد رب نا کون کی یہ سوت فرمان ٹوٹ تمس سہ دپو تھی بہت تہد رب مگر ہس کرو سہ کون ہاں تمس دچھن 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 آمت تمس یمنا یمنا گو دچھن دچھن اچھی سہ کون سہن ہکان وچت کی اللہ تعالیٰ چھ کون کی اس لیے سہ جس کو بھی تم دیکھو گے ہاں یمس ات کن دپان وہ اس کو سیدھا دجال سمجھو تمس ہسا آس ڈیکس پہ لکھت صحیح احادیث وہاں کر ات مت ٹھانڈ سائنس سائنس مت ٹھانڈ وت ہاں ہیکو نا سائنس ہی دلیل دت کی تمس آس لکھت کافر یقرؤہ کل مؤمن اس یت زن ہر اک مومن پڑھت ہیکہ مومن گھس واقعات نہ آسن اپز مومن نہ کی منافق نہ کی جو مومن ہوگا وہ پڑھ لے گا اس کے ماتھے پہ لکھا ہے کافر سنی تمس نش پناہ سو چل یکدم تو او یا چھو دجال وہ اتنا خطرناک فتنہ ہوگا یمس نش پناہ منگنا ان ہچنو ٹھ نبی صلی اللہ علیہ وسلم سو ہسا چھو اک بڑ خطرناک فتنہ فرموک سو چھو انسان سو چھو اک رجل قصیر چھوٹ انسان رجل چھو دپان مردس قصیر گو چھوٹ قصیر چھوٹ چھوٹ مردہ چھو اک بہرحال اکھ واقعہ یہ روز کنٹنیو ان شاء اللہ مے باسان اکس دون یہ گھس جلدی کی ٹائم آسان مختصر اس پہ پہ واقعہ کور ٹوٹ نبی صلی اللہ علیہ وسلم صحیح روایت فاطمہ بنت قیس تہ روایت کران رضی اللہ تعالیٰ عنہ فرماوان اکہ لٹہ سا پرک غیر وقتس ییلہ اس نا کی اعلان کرن حضرت علیہ الصلاۃ والسلام اس بانگ پرناوان تم اس بانگ پرناوان لکن مسجد نبوی کن بلاوان اعلان کرن بانگ پر غیر ٹائمس لکن تور فکر کہ تھان چھ ضروری اعلان سری درائے مسجد نبوی کن فاطمہ بنت قیس فرماوان اس درائے زنہ آسان نیران تو ٹوٹ تمس صلی اللہ علیہ وسلم ییلہ مایا نماز وماز آس پرمت کہ آس نفل وغیرہ پرمت پہ فرمو ٹوٹ تمس وسلم اس یتھ بہت چھ سہ بہو تت مے نا رکے مڑو تھی کن خا کن ہمیم چیز خطر کی بلکہ صرف اکہ چیز خطر یہ تمیم اداری تمیم اداری تمیم اداری گو حاتم تائی سہ ناو چھ بوزمت پڑھنا سہ یا دپان حاتم تائی کی قبر پہ لات مارنا اس زن محاور چھ اردوس مس بڑ سخی عیسائی اس سہ حالانکہ وہ مرا ہی عیسائی یت پہ بڑا سخی تھا تم سن نچو ٹوٹ تمہیں فرما یہ تمیم اداری آمت مے نش یہ ہسا اس مسیح کرسچن اس یہ آو ام کر مسیح بیعت اس نے اسلام قبول کیا تو ام دس میں تس اخ معلومات یم سی تصدیق گسان چھ تمہ کتھ ہنز یس زن بہ تہ دپان اوسو یہ ٹوٹ نبی
مسکراوان مسکراوان دپا. یعنی میں جو بات کہہ رہا تھا اس کی تصدیق کس نے کی؟ تمیم داری نے رضی اللہ تعالیٰ بوجھتو تشریف تھیو سری یہ تشو تلت سری بھی ٹوٹ نے بھی واقعہ وہ بیان کران بوجھو ان کیا دب نے تمیم داری یہ ہسا چھ میں دپان دپان اس اس سمندری سفرس مز ترہ زنی اس اس بھی سنیت سلاسی ترہ زنی اس سنیت یہ درائی سمندری سفرس مز طوفان آو طوفان آو یوت کہ ام ڈرج کت وات اتس جہاز اس جہاز اس ڈرج وات یہ ہسا رو تیران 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 خبر کھٹس کالس تک دہ واریا دہ آمت تیران اور یور تو یور اور کران ات طوفانس مز رو ٲخرس ییٚلہِ طوٗفان ہمیو اَسہِ جہاز ہیٚکہِ نہٕ وۄنۍ پٔکِتھ کیٚنٛہہ جہازَس سۭتۍ چھِنہ آسان تۄہہِ ما آسہِ وٕچھمُت تَتھ سۭتۍ چھِ لۄکچہِ ناوٕ آسان اگر جہازَس منٛز کیٚنٛہہ پرٛابلِم گژھِ تِمَن لۄکچَن ناوَن منٛز چھِ وَسان تہٕ نیران تَتھ چھِ قارِب دَپان قارِب اُردو عربی پٲٹھۍ اَسہِ سَر رَچہِ یِمَے نَقلہِ لۄکچہِ لۄکچہِ ناوٕ اور ہم نِکَل پَڑے جہاز سے اَسہِ دوٚپ جہاز پَکہِ نہٕ وۄنۍ جہاز گوٚو تباہ جہاز اوس تباہ گوٚمُت تہٕ أسۍ ہسا وٲتۍ أکِس جزیٖرَس پٮ۪ٹھ کَتھ پٮ۪ٹھ جزیٖرَس پٮ۪ٹھ وٲتۍ جزیٖرَس پٮ۪ٹھ ییٚلہِ اَسہِ وٲتۍ اَسہِ وٕچھ اَتہِ اَکھ مخلوٗقہ کیٛاہ وٕچھ اَکھ مخلوٗقہ أمِس وا أمِس ہیٚرِ پٮ۪ٹھ بۄن تام مَسٕے مَس اوس بال سے لَت پَتہٕ برا ہوا یوٗتاہ ییٖتیٛاہ اوس تٔمِس مَس کہِ تٔمۍ سُنٛد پٔتھِم حِصہٕ کُس چھُ تہٕ بٕتھِم حِصہٕ کُس چھُ پَیی ٲس نہٕ لَگان تٔمۍ سُنٛد پٔتھِم حِصہٕ کُس چھُ تہٕ بٕتھِم بٕتھِم حِصہٕ کُس چھُ کویی پَتہ نہٕ چَلتا تھا أسۍ کَرٕوا بٕتھۍ کِنۍ کَتھ کِنۍ أسۍ کَرٕوا پَتھ کِنۍ کَتھ یوٗتاہ مَستٕے مَس اوس تہٕ اَسہِ دوٚپ تٔمِس ہے ژےٚ پٮ۪ٹھ ٲسۍ نَے اللہ تعالیٰ سُنٛد یِتھ کٔنۍ تبٲہی ٲسِتھ ژٕ کُس چھُکھ تہٕ تٔمۍ دوٚپ تورٕ انل جساسا بہٕ چھَس جوسوٗس جساسا چھُ أمِس ناو بہٕ چھَس جوسوٗس زٔنۍ أمۍ کوٚر مونَس استعمال جوسوٗس کَمہِ سۭتۍ ژٕ کیٛاہ دَپان چھَکھ تُہۍ کٔرِو اَکھ چیٖز یُس تُہۍ گٔژھِو ہُتھ دیرَس منٛز دیر دیر چھِ دَپان مونیسٹری دیر تَتھ منٛز چھِنہ یِہِنٛدۍ یِم بیٚہوان یِم حظ یِم زَن کِرٛسچَنَن ہِنٛدۍ یِم بیٚہوان چھِ مونٛک وغیرہ تِم چھِ عبادت کَرنہٕ خٲطرٕ صرف بیٚہوان ہاں اچھا دے ہاں راہِب راہِب بیٚہوان چھِ بِلکُل یِم چھِ راہِب ہِنٛدۍ بیٚہوان تَتھ چھِ دیر دَپان گٔژھِو یَتھ دیرَس منٛز اَتہِ چھُ اَکھ شخصا سُہ چھُ مُنتظِر تُہُنٛد وہ آپ کا مُنتظِر ہے آپ سے کچھ معلوٗمات حٲصِل کَرنا چاہتا ہے یہِ دَپان ادیٖب بن حاتِم رضی اللہ تعالیٰ أسۍ کھوٗژ ژِتھ کہِ اَسہِ بوٗز تٔمۍ سُنٛد أسۍ گٔے یَکدَم تَتھ دیرَس کُن ہم دیر میں داخل ہو گئے ہم نے عظیم ترین انسان دیکھا ادھر عظیم ترین یعنی تیوٗتاہ بوٚڑ مایٹی انسان انسان چھُ تِمو لفظ کوٚرمُت استعمال انسان مایٹی انسان سُہ اوس چینن منٛز بٔنِتھ تٔمۍ سٕنٛدۍ اَتھٕ ٲسۍ یِتھ کٔنۍ گردنہِ منٛز چینہٕ سۭتۍ ؤلِتھ کِنۍ کراس چینہٕ تٔمۍ سٕنٛز زنٛگہٕ آسہِ یِتھ کٔنۍ حجہِ تَوَے چھُ تُہۍ تٔمِس فرمان سُہ ہینٛڈ ٹوڑ دوٚپمو نہ یِتھ کٔنۍ کۄکرِ چھِ آسان کھۄر یِتھ کٔنۍ دجالس آسان یِتھے کٔنۍ کیازِ کہِ تٔمِس آسہِ دۄن زنٛگن درمیان تہِ ششتٕر ہانٛکلہٕ اَتھ کھۄر ییٚلہِ یِتھ کٔنۍ اوس اَتھ گوٚو تی کھۄرن گٔے شیپہٕ یِژھ بہرحال یہِ ہسا چھُ یِتھ کٔنۍ یہِ چھُ عظیٖم اَسہِ دوٚپ أمِس ہے ژٕ کُس یہِ چھُ مےٚ اورٕ یہِ چھُ اورٕ دَپان تُہۍ کَم چھُو تُہۍ کِتھ کٔنۍ وٲتِو یور یِم چھِ یہِ چھُ اورٕ پوٗرٕ بیان کران ادیٖبن حاتِم رضی اللہ تعالیٰ أسۍ آیہِ نیٚبرٕ پٮ۪ٹھ اَتہِ یِتھ کٔنۍ اَسہِ اوس جہاز روٗمُت سٲری سٹوری اَسہِ کوٚر جہاز اَسہِ گوٚو تَتھ گوٚو اٮ۪کسِڈٮ۪نٛٹ وغیرہ أسۍ آے پَتہٕ یِتھ کٔنۍ واریاہَس کالَس سۭتۍ نَژان سَمنٛدرَس منٛز یور تھایہِ اَتہِ سَمکھے کۄس تانۍ زَنیا تٔمۍ سُنٛد بٔتھِم تہٕ پٔتھِم اوس نہٕ لَگان پَیی تٔمۍ دوٚپ مےٚ چھِ جساسا دَپان تُہۍ گٔژھِو فَلٲنۍ یَتھ دیرَس منٛز أژِو اَسہِ چھُو اَکھ شخصا سُہ چھُ تُہُنٛد مُنتظِر وۄنۍ دَپ ژٕ کیٛاہ ژٕ کُس چھُکھ سُہ چھُ تورٕ تِمَن دَپان آ بہٕ چھُسو تُہُنٛدُے مُنتظِر تُہۍ ترٛٲیِو بہٕ کُس چھُس تُہۍ دِیِو میٛانٮ۪ن کینٛہَن سوالَن جواب ٹایم گوٚو سُہ چھُ ژور سوال پِرٛژھان یِمَن ژورو منٛز چھُ پَے کوٗتاہ گوٚو کۭتیاہ چھِ برابر گٔمٕتۍ ترٛےٚ اَکھ علامت چھِ باقٕے گژھٕنۍ باقٕے چار چیٖزو کے بارے میں پوٗچھتا ہے وہ چار میں سے تین پوٗری ہو چُکی ہے اَکٕے چھِ باقٕے گژھٕنۍ جس دِن وہ باقٕے ہو گٔے دجال کا ظہوٗر ہوگا یِہوے چھُ دجال أمِس مُتعلِق ٹٲٹھۍ نبی کَنفٲرٕم کوٚر آ یہِ چھُ صحیح تٔمِس دوٚپ نہ تقریٖباً چھُ سارنٕے أڈِشَن کِتابَن منٛز یہِ تہِ کہِ یِہوے چھُ سُہ دجال وۄنۍ دَپہِ اِنسان بہٕ کَرٕ مےٚ کوٚر ییٚتی سٹاپ أسۍ پَکو اِنشاء اللہ اَمہِ برونٛہہ یہِ کَم سوال چھُ پِرٛژھان اورٕ کَم جواب چھُ دِوان تہٕ پَتہٕ کیٛاہ چھُ ٹوٹھ نبی فرماوان سۄ گژھِ کَتھ چھےٚ یِتھ کٔنۍ کہِ وۄنۍ دَپہِ اَکھ شخص ہے یار یہِ کُس مُمکِن چھُ کہِ سُہ چھُ اِنسان یہِ ہیٚکہِ جِن ٲسِتھ وَللہُ عالم جِن چھُ اِنسان سٕنٛدۍ شکلہِ پٮ۪ٹھ پاے ہم نے دیکھا نہیں دوٚیِم کَتھ ییٖتِس کالَس کُس روزِ زِندٕ مےٚ دٔپۍ تو خۄداے سٕنٛدۍ پاس
اللہ تعالیٰ اس تو اپنا حضرت عیسیٰ زندہ ہی تھا ہوں یہ شرح ایمان ہمارا ہے اے حضرت عیسیٰ سے تھوڑ اولو العظم من الرسل تم سن ترائیو ابلیس شرح زندہ ہی وہ تو حضرت آدم علیہ السلام کی تخلیق سے پہلے اور اس تم مجھ اللہ تعالیٰ اس محلت اللہ تعالیٰ نے محلت دیتا آقام قیامت ابلیس زندہ ہے تو اللہ تعالیٰ اس کیا اس تک نہیں زندہ تھا ہوں دجال ساس بیدن ورین یہ کونسی بڑی بات ہے اللہ کی اتکین اللہ تعالیٰ شرح فرما ون حضرت زکریہ است بے حضرت مریم است حضرت زکریہ است قال ربک ہوا علی حین بے حضرت مریم است قال ربک ہوا علی حین یہ چھو میت چینس رب اس خطر آسان تم کو لگتا ہے امپاسیبل مگر اللہ تعالیٰ اس خطر چیئے این ممکن بالکل حین آسان سال سو یہ اخ نفر تھا ہوں اتکین یہ کیم کور قید واللہ عالم کہ چھ پتہ اتھ سگئی تات ہیک بہت دمیس سکو انداز خیال آ رہی کہ یہ حضرت سلیمان سلیمان علیہ السلام اس میں قید تھومت کس نے جن یہ کہ واللہ عالم اس شکر نتی دبیت کہ مگر بہرحال اس بات کی تصدیق ہوتی ہے کہ حضرت علی رضی اللہ تعالیٰ عنہ نے اس شخص کو دیکھا جو کہ المسیح الدجال انٹی کرائسٹ المسیح الدجال سو دجال یم سن منتظر کام چھ پلمٹ کیا کہہ رہے میں عرض کون ہے اس کے منتظر تمس کام چھ یہود یہودی اس کے منتظر تم چھ پیاران تمس تم چھ دپان سو یہ ہم اس کی قیادت میں کیا کریں گے بیت المقدس اس مز کرو اس ٹیمپل ماؤنٹ بے کرو اس کھڑا تت پن سو سنگو کنیسا کیا بلا اس من بنام تت اس بناو بے تم سی پن سلطنت کرو قائم تم سی بادشاہت اس من وہ اسی کا انتظار کر رہے ہیں وہ اسی کے منتظر ہیں ہاں مہدی جو منتظر تمن خطر مسیح بہرحال یہ کس سوال تم پھان یہ کپ نیری پتہ ٹھٹ نبی صلی اللہ علیہ وسلم کیا فرمو یہ کت گھس ام سن ظہور تو امس کم کم روزن ست وچو اس انشاء اللہ آئند تو پتہ کرو انشاء اللہ اصحاب کفن واقع بیان آج کرو اختتام یہ پھٹ وخر الدعوانہ ان الحمد للہ رب العالمین اللہم لا تدع لنا ذنبا الا غفرته ولا هما الا فرجته ولا كربا الا نفسته ولا دينا الا قضيته ولا مريدا الا شفيته اللهم اشف مرضانا ومرضى المسلمين وارحم موتانا وموتى المسلمين حاضرون غائبين مزمت بمار اراد الله بخشن شفاء كامل تعجل يمت سن بمار چ يمو دعا کرنس خطر شو دومت الله تعالى بخشن شفاء كامل تعجل صبر دينك همت دينك کڈریو دادم نش نجات کڈریو دادم نش نجات کڈریو بیماریم نش نجات اس دین یم بلائی نش کووڈ چ بلائی نش نجات اللهم ارفع عنا هذا الوباء اللهم احفظنا من هذا الوباء تم مگر یم تہ دعا کرن گزارش کرمس اللہ تعالیٰ کرن تہ نیکو نیک تہ جائز حاجات روا اس سارنی سان سانن امواتن مغفرت مرحوم مغفور کرنک جنت الفردوس کرنک عطا پنہ دیدار سی کرنک مشرف تیٹس نبی صلی اللہ علیہ وسلم نے شفاعت کرنک نصیب اللہ تعالیٰ دین ساری نجات امی فتنہ دجال اللہ تعالیٰ دین ساری نجات امی فتنہ دجال نش واخر الدعوانا ان الحمد للہ رب العالمین